السلام علیکم ناظرین، گلستان نیوزس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل امیٖن۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو زِ موجودٕ صورت حالس دوران ییٚتہِ اَسہِ 4:30 اکھ خصوٗصی پروگرام نشر کوٚر، تاکہِ موجودٕ صورت حالس دوران مختلف بٮ۪مارٮ۪ن منٛز مبتلا لوٗکن تہٕ مریضن یِم مُشکِل ویترٕنۍ چھِ پٮ۪وان، تِمن مُشکِلن حوالہٕ تِمن تام صحیح زان واتناونہٕ باپتھ چھِ أسۍ پرٛٮ۪تھ دۄہ مختلف بٮ۪مارٮ۪ن ہٕنٛدٮ۪ن مٲہِر ڈاکٹرن دعوت دِوان پروگرامس منٛز، تہٕ لوٗکھ چھِ یِمن ڈاکٹرن نِش مُفیٖد مشورٕ تہِ حٲصِل کران۔ أزکِس پروگرامس حوالہٕ یوٚدوَے کتھ کرو، تہٕ أزکِس پروگرامس منٛز امہِ برونٛہہ بہٕ ونہٕ زِ اسہِ سۭتۍ کُس ڈاکٹر صاحبہ چھِ آزٕ۔ تمام ناظریٖنن چھِ میانہِ طرفہٕ یہِ گُزٲرِش زِ آز چھُ اسہِ مخصوٗص پروگرام تھوٚومُت، corona virus, vaccine, black fungus, اتھ چیٖزس پٮ۪ٹھ چھنہٕ آز اسہِ کتھ کرٕنۍ کینٛہہ، بلکہِ چھُ آز اسہِ تِمن لوٗکن ہٕنٛدِ خٲطرٕ یہِ پروگرام تھوٚومُت، یِم زن سانٮ۪ن گرن اندر ماجہِ بیٚنہِ، گۄبہِ کھور ماجہِ بیٚنہِ آسان چھِ، تِمنٕے حوالہٕ چھُ پروگرام۔ تہٕ سانٮ۪ن ناظریٖنن تہِ پزِ پروگرامُک خاص خیال تھٲوِتھ کال کرنس دوران امہِ چیٖزُک خیال تھاوُن کہِ ڈاکٹر صاحبہ یِم زن چھِ، تِم چھِ وادی ہٕنٛدۍ معروٗف گائناکالجسٹ ڈاکٹر شاہدہ کوثر چھِ آز اسہِ سۭتۍ۔ ڈاکٹر شاہدہ کوثر، پروگرامس منٛز چھُ تُہُنٛد سٮ۪ٹھاہ خٲر مقدم۔ امہِ برونٛہہ زِ لُکن ہٕنٛز کال کرو أسۍ رِسیٖو، لُکن کیٛاہ آسہِ تۄہہِ پرٛژھُن، کینٛہہ نارمل چیٖز چھِ یِم زن سانہِ ماجہِ بیٚنہِ گۄبہِ کھور چھِ آسان یا پریگننٹ لیڈی ونو، یِم زن چھِ آسان نارمل چیٖز چھِ تِمن منٛز وٕچھنہٕ یِوان پریگننسی دوران۔ Blood pressure, high blood pressure چھُ یِوان وٕچھنہٕ، سِکِن چینجز چھِ وٕچھنہٕ یِوان، یا بیک پین چھُ، یا اتھ سۭتۍ سۭتۍ اگر بریٖتھنگ پرابلمز ونو یا اِچِنگ ونو، یِم سٲری چیٖز چھِ یِوان وٕچھنہٕ۔ مگر موجودٕ صورت حالس دوران ییٚتٮ۪ن کورونا وائرس تہِ چھُ، بلیک فنگس تہِ چھُ، اتھ دوران کیٛاہ چھُ تۄہہِ باسان کہِ یِمن پریگننٹ لیڈیز یِم زن چھِ، گۄبہِ کھور ماجہِ بیٚنہِ یِم زن چھِ، یِمن منٛز کمن کمن یِمن چیٖزن منٛز چھُ اضافہٕ سپُدمُت؟ تِکیٛازِ ییٚمہِ سۭتۍ چھُ اوور آل یِوان وٕچھنہٕ کہِ لوٗکھ چھِ ذہنی تناوٕکۍ شِکار سپٕدمٕتۍ۔ Thank you. السلام علیکم۔ وعلیکم السلام۔ Thank you for inviting me in this program. I feel pleasure to give my advices, whatever I know up to this date. بِلکُل۔ And I will, this is all a new disease to our, this whole global, this is a global problem, and all whatever is there, it is all new to us, and we are still involved in this problem, and we don't know where from it has started and how it will end. We don't have any data yet, مطلب, about the impacts of this disease on the pregnant ladies, and whatever we feel up to this date in first wave and in the second wave, this pregnancy, in pregnancy, in the first wave, there was only 1% incidence of this disease in pregnant ladies, and then it has increased to 2%. Then during the current situation, it is increasing day by day, and it is 5% incidence has increased. And the pregnant ladies already, which are already immunocompromised, they are easily catching all diseases. And this COVID disease is very dangerous for them because pregnant lady has a less immunity. They don't have, they are not as good as healthy other non-pregnant women, and they have to keep themselves very precautious about this. They have to take very strict precautions. They have to follow the SOPs very strictly and maintain distances. What we advise them most of the all, you please don't come to the hospitals till they will get some emergency problems or they have to reach the hospital. They have to follow all nutritional, these advices. They have to increase their nutrition. They have to increase their this immunity by eating a good amount of this all vitamins. They have to take plenty of waters. They have to stay very informative about this. But doctor صاحب، ڈاکٹر صاحب، مختصراً یژھو تۄہہِ نِش زانُن، یہِ اگر کُنہِ گرس منٛز پریگننٹ لیڈی چھِ، گۄبہِ کھور زٔنۍ چھِ، فیملی ہُنٛد کیٛاہ ریسپانس چھُ، ریسپانسبلٹی چھِ فیملی پٮ۪ٹھ، تہٕ خاص کر أہنٛدِس شریٖک حیات، اگر خانٛدار سٕنٛز کتھ کرو، تٔمِس پٮ۪ٹھ کۭژاہ ریسپانسبلٹی چھِ اتھ پریگننسی دوران آسان أکِس لیڈی ہٕنٛز تہٕ خاص کر موجودٕ صورت حالس دوران؟ موجودٕ صورت حالس منٛز چھُ أمِس پریگننٹ لیڈی خاص کِیر أمِس، چوٗنٛکہِ یہِ چھِ اکھ پریگننسی چھِ انکریزڈ ڈیمانڈ، یہِ چھَنہٕ، بِلکُل۔ This is not a disease. بِلکُل۔ تو اس میں اس کو ہر ایک چیز کا اس کا خیال رکھنا، کھانے کا، تاکہ اس کی امیونٹی بڑھے۔ بِلکُل۔ کیونکہ یہ آلریڈی ایک لیس امیون ہوتا ہے یہ پریگننٹ لیڈی، بہت، she is susceptible to diseases, to catch any infection. بِلکُل۔ اس لیے اگر اس کی کھانے پینے کی زیادہ خیال رکھیں گے، نیوٹریشس ڈائٹ دیں گے، پروٹینز دیں گے، اس کو پلینٹی آف واٹر دیں گے، اس کی وجہ سے اس کو امیونٹی بڑھے گی اور اس کی یہ، مطلب، جو یہ ڈیزیز ہے وہ اس کو زیادہ افیکٹ نہیں کرے گی اور اس کے بیبی کو بھی اتنا زیادہ افیکٹ نہیں۔ باقی جو ڈاٹا ابھی تک ہے وہ ہمارے پاس ابھی آئے نہیں ہے، یہ تو چل ہی رہی ہے۔ جیسے، بِلکُل۔ ہم باقی پیشنٹس کو بولتے ہیں، ان سے زیادہ ان کو، پریگننٹ لیڈیز کو اپنی امیونٹی بڑھانے کے لیے اپنے کھانے پینے پہ زیادہ دھیان دینا ہے۔ بِلکُل۔ وہ ہم ان کو ریکویسٹ کر رہے ہیں، ریسٹ دینا ہے ان کو، ان کو سوشلی ان کو انکریج کرنا ہے، ان کو ڈر بھگانا ہے۔ ڈاکٹر صاحبہ، پروگرامس منٛز چھِ اَسہِ سۭتۍ کینٛہہ کالر تہِ موجود، تہٕ گۄڈٕنیُک کالر نِمون پروگرامُک۔ ہیلو۔ السلام علیکم۔ پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ ڈاکٹر صٲب چھِ تُہُنٛد بوزان کتھ، تہٕ ڈاکٹر صٲبس کیٛاہ چھُ پرٛژھُن؟ بہٕ چھُس بانڈی پورہ پٮ۪ٹھ محمد یعقوب خان۔ بِلکُل۔ اہن حظ۔ بہٕ چھُس ڈاکٹر صاحبہ یژھان یہِ پرٛژھُن، اَسہِ چھِ گرس منٛز مےٚ مِسِز یُس مےٚ چھِ، اکثر و بیشتر چھِ تٔمِس، مطلب، ینہٕ پٮ۪ٹھ اَسہِ خانٛدر سپدیو، اَسہِ 2009 منٛز سپدیو اَسہِ، 2009 منٛز سپدیو اَسہِ خانٛدر حظ۔ ینہٕ پٮ۪ٹھ اَسہِ خانٛدر سپدیو، اکثر و بیشتر آو تٔمِس مےٚ وٕچھنہٕ حظ، تٔمِس چھُ ہر ہمیشہِ روزان BP لو۔ BP لو؟ BP چھُ تٔمِس ہر ہمیشہِ روزان حظ میم لو، کہِ ییٚلہِ کہِ زَن کہِ مطلب واریاہَن ڈاکٹر صاحبان سۭتۍ اَسہِ مشوَرٕ تہِ ہیوٚت تِمَن، تٔمِس ٲسۍ مطلب تِمَن دَوا تہِ ووٚن، واریاہ کوٚر اَسہِ اَتھ بارَس، مگر تٔمِس چھُنہٕ، BP چھُنہٕ تٔمِس زانٛہہ حظ کنٹرولَس منٛز روزان، ٹوٹل چھُ آسان لو حظ۔ آ، بہٕ وَنہو تۄہہِ، اَتھ چھِ آسان حظ، یہِ چھِ آسان بیس لاین کٲنٛسہِ یِتھَے کٔنۍ، مطلب، یہ ایسے نہیں BP کسی کو لو ہوتا ہے، اس کا کوئی سٹرکٹ نہیں ہے کہ اب جو یہاں سے ییٚتہِ پٮ۪ٹھ یوٚت تام چھُ بلڈ پریشر تہٕ یِہوٚے چھُ یہِ، أمِس چھُ آسان زٮ۪نہٕ پٮ۪ٹھَے باے بٔرتھٕے کانٛہہ بیسِک کانٛہہ لیولا تھٲومٕژ مینٹین۔ تۄہہِ آوا سمجھ؟ سُہ چھُنہٕ أمِس آسان اچانکَنٕے گوٚمُت۔ اور BP لو ہونا ایک بیماری نہیں ہے، ہائی ہونا بھی زیادہ بیماری ہے۔ لو کس چیز کو بولتے ہو آپ؟ یہ ابھی سائنس نے پروو نہیں کیا ہے، لو کس چیز کو بولیں گے۔ لو گوٚو ییٚمہِ ساتہٕ پیشنٹ شاکس منٛز آسہِ، أمِس آسہِ کانٛہہ لیول آسہِ اَسہِ پتہ، أمِس پیشنٹس ہسا چھِ ییٚتہِ پٮ۪ٹھ 110/70 اوس أمِس پریشر آسان، مگر أمِس گوٚو وۄنۍ اچانک 160، یہِ ہسا پیٚیہِ ؤسۍ، أمِس ہسا گٔے یِم چینج، أمِس ہسا روٗد نہٕ پتہٕے پننہِ پان، انکانشس گٔے، یا کانٛہہ چیٖز آسہِ أمِس ایکٹِولی تَمہِ ساتہٕ گوٚمُت، تَمہِ ساتہٕ چھِ أمِس تِم سارے وایٹلز یِم چینج چھِنہ آسان یِمٕے گٔمٕتۍ، لائک سارے وایٹلز، لائک اس کے پلس ریٹ جو ہوتی ہے وہ اس وقت تیز ہوتی ہے، أمِس چھُ اچانک گژھان یہِ، یِم باقٕے چیٖز تہِ، یِمن وَنو نہٕ لو کینٛہہ، یِم آلریڈی آسان چھِ اَتھ پریشرس پٮ۪ٹھ روٗدمٕتۍ ہمیشہِ خٲطرٕ، تِمن وَنو نہٕ أسۍ لو کینٛہہ، تِمو چھُ آسان مینٹینٕے یِہوٚے تھوٚومُت۔ لائک اَسہِ چھِ ایتھلیٹس آسان، ایتھلیٹن منٛز چھِ آسان واریاہ لو BP، مطلب آپ کے حساب سے تو اگر ان کا بلڈ پریشر دیکھا جائے گا، ان کو لو ہوتا ہے، یا ان کی بہت ساری چیزیں نا ڈفرنٹ ہوتی ہے۔ تِمن چھُ آسان سُہ مینٹین یِمو ایگزرسائزو سۭتۍ گوٚمُت، الگ پریشر آسان مینٹین زندگی منٛز گوٚمُت۔ یہِ چھُ سانہِ ایکٹیویٹی سۭتۍ رِلیٹڈ آسان، یہِ چھُ آسان اَسہِ بیسک لیول، یۄس زن اَسہِ فزیک چھُ آسان، کانسٹیٹیوشنل باڈی جو ہوتی ہے، جو ہمارا بیسک ہوتا ہے، یہ مطلب فزیکل اپیئرنس ہوتی ہے، یا جو ہمارے جنم سے ہی، لائک آپ خود ہی بولتے ہو اس کو پہلے سے ہی، اگر اس کو اس کے افیکٹس آ جاتے ہیں، لائک وہ لو BP میں ہمیں اچانک سے کسی کو گر جاتا ہے، یا ابھی تک اس کا اتنا تھا، اب اس کو اس سے کم آ گیا، اس کو لو BP بولتے ہیں۔ بِلکُل ڈاکٹر صاحبہ، ڈاکٹر صاحبہ، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ وٕنکیٚن فون لاینہِ پٮ۪ٹھ موٗجوٗد۔ ہیلو۔ ہیلو ڈاکٹر صٲب، السلام علیکم۔ ہیلو۔ بہٕ حظ چھُس واتپورہ پٮ۪ٹھ حظ علی محمد۔ ہاں جی۔ ہیلو ڈاکٹر صاحب۔ ہاں، ہم سن رہے ہیں۔ اچھا، سن رہے ہیں آپ۔ مےٚ حظ چھِ زٕ بٔچی۔ اَسہِ کوٚر پانَس حظ، کوٚر اَسہِ ویکسیٖن۔ ییٚمہِ ساتہٕ أسۍ ویکسیٖن کَرنہِ گٔے تہٕ بٔچِیَن، تَتہِ ووٚن چاہے ڈاکٹرو منٛز کٲنٛسہِ مہ کٔرِو، اَمہِ سۭتۍ ما چھِ اَسہِ کانٛہہ پرابلم بٔچِیَن، اگر أسۍ ویکسیٖن کَرو؟ اَسہِ چھُ یہِ رجسٹریشن تہِ کٔرمٕژ۔ خانٛدرٕ پَتہٕ ما گژھِ اَتھ کانٛہہ پرابلم؟ یِمو کٔر ویکسیٖن چھُکھا کرنَے کِنہٕ کرُن چھُکھ؟ نہ، اَسہِ حظ گٔے تی، پَتہٕ ووٚن اَسہِ تَتہِ کینٛہہ چھِ پَنٕنۍ تہِ کینٛہہ کٕلوز، تِمو ووٚن دوٚپُکھ مہ کٔرِو کورٮ۪ن، رجسٹریشن تہِ کٔر اَسہِ۔ تَتہِ پٮ۪ٹھ آیہِ یِم حظ واپَس۔ أسۍ کروا نہ کروا؟ پتہ، یہِ چھُ کرُن ضروٗری، چاہے کیٛاہ تہِ آسہِ۔ البتہ 12 ؤرِش کورِ تام چھُنہٕ کرُن کینٛہہ، 12 ؤرِشہِ پتہٕ یۄس تہِ کوٗر آسہِ، چاہے اگر تٔمِس سایکلز تہِ آسن نا امہِ ساتہٕ گژھان، اہن حظ۔ لایک یِم تہِ منتھلی سایکلز چھِ گژھان، تتھ منٛز تہِ ہیٚکن ویکسیٖن گٔژھِتھ۔ تمہِ سۭتۍ چھُنہٕ کٕہٕنۍ تہِ اثر، نہ أمِس خانٛدرس پٮ۪ٹھ، نہ أمِس پتہٕ آفٹر میریج، تہٕ نہ چھُ أمِس، اِنفیکٹ أمِس چھُ بچاو۔ یُس زن اسہِ نٔو سٹڈی آیہِ، یتھ منٛز زن واریاہ ڈیتھز گٔے بیٚیہِ جوانن ہٕنٛز یتھ سیکنڈ ویوس منٛز، تتھ منٛز آو وٕچھنہٕ یِمو زن نہٕ ویکسیٖنٕے اوس کوٚرمُت، تِمٕے گٔے زیادٕ، تِہنٛز فیٹلٹی ریٹ آیہِ زیادٕ وٕچھنہٕ، بوٗزوا؟ یِمو ویکسیٖن لگومُت اوس، تِہنٛز ریٹ چھِ واریاہ کم، یِم مرنٕچ تہِ تہٕ کووِڈ گژھنٕچ تہِ۔ آ، اگر تِمن کٲنٛسہِ گوٚو تہِ انفیکشن، تِمن ہیوٚک نہٕ، مطلب، مٔرِتھ گٔے نہٕ تِم کینٛہہ، تِمن روٗد مایلڈ سِمپٹمز، تِم ہیٚکۍ بٔچِتھ روٗدۍ تِم۔ بِلکُل ڈاکٹر صاحبہ۔ یِم زن زیادٕ وٕچھنہٕ آیہِ، یِم زن ینگ جنریشن گٔے، مطلب یتھ منٛز ڈیتھز گٔے، تِمو ٲسۍ نہٕ ٲسمٕتۍ ویکسیٖن کوٚرمُت کٲنٛسی، اس لیے چھُ ویکسیٖن کرُن کمپلسری۔ بِلکُل۔ گۄڈٕنیتھ چھُنہٕ وٕچھُن کہِ مطلب آفٹر میریج کیا ہو جائے گا، دیکھنا ہے کہ ہمیں پہلے جینا ہے، اس بیماری سے نکلنا ہے، ہم زندہ رہے تبھی تو شادی کریں گے۔ بِلکُل، بیٚیہِ کینٛہہ کالر، ویکسیٖن سب سے اچھی بات ہے۔ بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ وٕنکیٚن فون لاین پٮ۪ٹھ موٗجوٗد۔ ہیلو۔ ہیلو۔ ہیلو، ؤنِو تُہۍ۔ وعلیکم السلام۔ میں ٹینک پورہ سے بول رہا ہوں، زبیر۔ جی، جی۔ میری ماں نے ریسنٹلی یہ ہاں جی، میں سن رہی ہوں۔ ہیلو۔ ہیلو۔ ہاں جی۔ میری ماں نے ریسنٹلی شوگر ٹیسٹ کیا ہے، تو ان کو 26 پوائنٹ ایکسٹرا نکلا ہے، تو ان کو کیا مطلب احتیاط کرنا چاہیے؟ 6%؟ ہاں، 26۔ کیا ہے ان کو؟ شوگر۔ شوگر کتنا آیا؟ 126۔ ہیلو۔ یہ فاسٹنگ، یہ اس کا رینڈم ہے، فاسٹنگ ہے، کیا ہے؟ کیا ہے؟ فاسٹنگ یا رینڈم؟ ہیلو، مطلب اس کو خالی پیٹ کرایا ہے یہ بلڈ شوگر یا کھانے کے بعد؟ کھانے کے بعد کروایا۔ تو this is normal level, 126 normal ہے after breakfast, after taking something. جی۔ تو میکسیمم اب اس کو کیا؟ جی؟ میکسیمم کتنا ہونا چاہیے؟ دیکھو، اس کی الگ الگ لیولز ہوتی ہے۔ جو فاسٹنگ ہوتا ہے تو وہ کم سے کم 92 تک آنا چاہیے ہمیں۔ جو ریسنٹ گائیڈ لائنز ہے، فاسٹنگ میں 92 ملی گرام ہونا چاہیے بلڈ شوگر، اس سے زیادہ ہوگا تو ہم اس کو ڈائبٹیز میں کرتے ہیں انکلوڈ۔ اگر پوسٹ پرینڈیل ہوگا، کھانا کھانے کے بعد ہوگا، چائے پینے کے بعد ہوگا، تو 140 تک ہم اس کو نارمل لیتے ہیں۔ تو چونکہ آپ کی مدر کو 126 ہی ہے، تو وہ نارمل ہی ہے آفٹر ٹیکنگ سم تھنگ۔ بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ ہیلو، السلام علیکم۔ ؤنِو حظ۔ ہیلو۔ وعلیکم السلام۔ ہیلو۔ ہیلو۔ السلام علیکم۔ ہاں جی، میں سن رہی ہوں۔ وعلیکم السلام۔ ایک بات ہے نا، مجھے کورونا نکلا۔ جی سر۔ آج سے 6 مہینے پہلے۔ پھر میں، بہٕ حظ چھُس اسلام آباد پٮ۪ٹھ روزان، اسلام آباد۔ پتہٕ حظ گٔے کٲم تہٕ پتہٕ اسلام آباد، اننت ناگ، اننت ناگ۔ جی، جی۔ آ، کشمیری ہے، اننت ناگ۔ وۄنۍ پرٛژھِو حظ پنُن سوال، سوال کیٛاہ چھُ تۄہہِ؟ تُہۍ اننت ناگ چھِو روزان، تُہۍ پرٛژھِو سوال کیٛاہ چھُ تُہُنٛد؟ سوال اوس یہِ کہِ مےٚ گوٚو کورونا، پتہٕ تھوٚوُس بہٕ یہِ ہسا یہِ ہسپتال، پتہٕ واتنووُس بہٕ گرٕ، تہٕ وۄنۍ چھُس بہٕ ٹھیٖک، مگر بہٕ چھُس نہٕ ہٮ۪کان پٔکِتھ کینٛہہ۔ پٔکِتھ چھِو نہٕ ہٮ۪کان کینٛہہ۔ سۄ گٔے، سۄ چھِ آسان گٔمٕژ تھوڑا۔ آ، تُہۍ بوٗزِو، سُہ چھُو تۄہہِ کھیوٚن چیوٚن چھُوا تۄہہِ ٹھیٖک؟ تُہۍ چھِو پروٹیٖنٕز کھٮ۪وان، لایک ماز کھیٚیِو تُہۍ واریاہ زیادٕ، بوٗزوا؟ ماز ہا، ماز؟ ماز کھیٚیِو، دالہٕ کھیٚیِو، یہِ تۄہہِ ہیٚکوٕ پاسِبل گٔژھِتھ، یُس زَن یَتھ یَتھ چیٖزَس منٛز پروٹیٖنٕز چھِ، چاہے دال کھیٚیِو تِم دالہِ کٮ۪ن صوٗرتَن منٛز، یا کھیٚیِو، ٹھوٗل چھُ یِوان تَتھ منٛز، سُہ وایِٹ تَمیُک چھُ کھیوٚن، یُس حظ سفیدی چھِ ٹھوٗلٕچ آسان، سُہ ہیٚکِو تُہۍ کھٮ۪تھ زیادٕ۔ وۄنۍ چھَنہٕ مےٚ پَتہ تُہُنٛد ایج گرُپ تہِ کیٛاہ چھُ، تُہۍ کٕم، بیٚیہِ کوماربِڈِٹی ما چھِ، مطلب بیٚیہِ کانٛہہ بٮ۪مٲرۍ ما چھِ تۄہہِ، خۄدا رٔچھِن، ڈایبِٹیٖز ما چھُ سۭتۍ، بیٚیہِ کیٛاہ ما چھُ، کانٛہہ پریشٲنی ما چھِ اَمہِ برٛونٛہٕے ٲسمٕژ، یۄس زَن تُہۍ بیٚیہِ چھِو کران، مطلب اَتھ سۭتۍ کورِلیٹ۔ تہٕ یہِ آو وٕچھنہٕ کہِ یہِ چھِ، یۄس یہِ بٮ۪مٲرۍ ٲس، کرونا بٮ۪مٲرۍ یۄس چھِ، یہِ چھُ پیشنٹس ویٖک کران اوور آل، یہِ چھُ تِکیازِ أمۍ سٕنٛز اِمیوٗنِٹی تہِ چھِ گژھان، مگر یِمن اِمیوٗنِٹی اَصٕل چھِ آسان یا یِمن کھیوٚن چیوٚن چھُ ٹھیٖک، اَتھ منٛز یِمو پروٹیٖنٕز وغیرہ ڈایٹ کوٚر ٹھیٖک، تِمن کوٚر نہٕ زیادٕ، پوریو نہٕ تِمن کینٛہہ یہِ۔ بِلکُل، بیٚیہِ کینٛہہ کالر، ڈایٹ پنُن اِمپروٗو کرُن۔ بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ ہیلو، السلام علیکم۔ ہاں جی۔ وعلیکم السلام۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب چھِ بوزان، ؤنِو تُہۍ کیٛاہ ہاں جی، وعلیکم السلام۔ آ سر، آ سر۔ آ، ییٚمہِ ساتہٕ ویکسیٖن أسۍ کران چھِ، سر، جی، 40 ایبو، 45 ایبو، تہٕ پَتہٕ چھُ سُہ تَپھ ہیوٗ کھسان۔ ڈاکٹر صٲب۔ کیٛاہ چھُ کھسان؟ پَتہٕ چھُ سُہ تَپھ ہیوٗ کھسان۔ تَپھ ہیوٗ۔ سُہ چھُ أکِس ویکسیٖنَس آسان نارمل، بوٗزوا؟ جناب۔ ہیلو۔ تَپھ چھُ سارنٕے کھسان، سُہ گوٚو زیادٕ اَصٕل کَتھ۔ یُس یہِ تَپھ کھسان گوٚو، اَمیُک مطلب گوٚو ویکسیٖن چھُ تۄہہِ اَندَر کران اَصٕل اِفیکٹ۔ اَمیُک اثر چھُ تۄہہِ منٛز گژھان، تُہۍ چھِو جسم کران اَتھ سۭتۍ رِیَکٹ، اَتہِ چھِ اینٹی باڈیٖز بَنان أمِس وایرَسَس خلاف، بوٗزوا؟ تہٕ ییٚمہِ ساتہٕ تُہۍ، اگر اللہ تعالیٰ رٔچھِن، ییٚمہِ ساتہٕ یہِ کورونا وایرَس یِیہِ تُہٕنٛزِ باڈی منٛز، یِم اینٹی باڈیٖز آسن تَمہِ ساتہٕ ریڈی کہِ یِم کَرن فایٹ تٔمِس سۭتۍ۔ آوا تۄہہِ سمجھ؟ اہن حظ، اہن حظ۔ آ، یہِ تَپھ چھُ تَوَے کھسان تِکیٛازِ یِم اینٹی باڈیٖز چھِ سانہِ باڈی منٛز رِلیٖز آسان گژھان۔ یہِ چھُنہٕ کانٛہہ پریشٲنی، پیرسٹمال گژھِ کھیوٚن تَمہِ ساتہٕ، بس باقٕے چھَنہٕ کانٛہہ پریشٲنی۔ بِلکُل، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ وٕنکیٚن پروگرامَس منٛز۔ ہیلو۔ السلام علیکم۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ہاں جی، ؤنِو، بہٕ چھَس بوزان۔ بچہِ، 4.5 ؤرین ہُنٛد بچہِ چھُ اَسہِ، لٔڑکی۔ ٹھیٖک۔ أمِس چھُ تھوڑا بہت یہِ حظ یہِ تَپھ کھسان، بیٚیہِ چھُ أمِس زُکام۔ جی۔ مگر یہِ چھُ أمِس یہِ حظ یہِ، اَتھ چھِ وٕنکیٚن پھرٛس حظ اَتھ باغس، اَتھ چھُنہٕ حظ وٕنکیٚنَس سُہ سُتھٕر وَسان۔ تَمہِ موٗجوٗب اِنفیکشن ما گٔے، کینٛہہ ما گٔے، تہٕ یہِ چھِ کھسان تہِ تہٕ وَسان تہِ۔ وۄنۍ ؤنۍتو، وٕچھِو، اَتھ چھُ ضروٗری سُہ، بوٗزِو، بَچَن چھِ آسان واریاہ ریٖزن تَپھ کھسنٕکۍ، چوٗنٛکہِ سیٖزن تہِ چھُ وٕنکیٚس ڈِفرنٛٹ، بیٚیہِ چھُ وٕنکیٚس یہِ بٮ۪مٲرۍ تہِ، اَتھ منٛز چھُ ضروٗری تۄہہِ کنسلٹیشن پیٖڈیاٹرک، بَچہِ ڈاکٹرَس ہاوُن یہِ بَچہِ۔ اَتھ ہٮ۪کو نہٕ یِتھ کٔنۍ ؤنِتھ ڈایریکٹلی کینٛہہ۔ اگر سُہ تٔمِس کھسان وسان چھُ، یہِ چھُنہٕ لایٹلی نیُن کینٛہہ، تِکیٛازِ وٕنکیٚس چھِ یہِ بٮ۪مٲرۍ تہِ تیٖژاہ خطرناک کہِ اَتھ منٛز چھُ ضروٗری ٹیسٹ تہِ بَچَس کَرُن۔ بِلکُل ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ موٗجوٗد۔ کیٛاہ آسہِ سُہ ؤنِوٕ تۄہہِ ڈاکٹرٕے، بَچہِ ڈاکٹر۔ ہیلو۔ ہیلو، السلام علیکم۔ ہاں جی، بتائیے۔ وعلیکم السلام۔ بہٕ چھَس سُملہٕ سوناواری پٮ۪ٹھ۔ ٹھیٖک۔ ہیلو، مےٚ حظ چھِ لٔڑکی، تٔمِس حظ چھُنہٕ مٲلہ وٲلہ کِہیٖنۍ روزان۔ سۄ چھِ اَکھ زٕ رٮ۪تھ چھِ تٔمِس پرٛیگنٮ۪نٛٹ۔ پرٛیگنٮ۪نٛٹ، ٹھیٖک۔ اہن حظ، اَکھ زٕ رٮ۪تھ۔ بس یِژٕے چھےٚ پرٛابلِم؟ سۄ نہ حظ چھَنہٕ غذا وُذا کھٮ۪وان، بیٚیہِ چھِ تٔمِس سِک آمٕژ اَتھ بَچہِ دَنہِ۔ تٔمِس ما گژھِ آ، یہِ چھُ آسان۔ ہیلو۔ ہیلو۔ اَتھ چھِ پٮ۪وان نہ، ہیلو، یہِ چھِ گۄڈٕنِکسٕے، مطلب گۄڈٕنِکٮ۪ن ترٛٮ۪ن۔ اہن حظ۔ ہیلو۔ اہن حظ، وَن حظ۔ بِلکُل ڈاکٹر صٲب۔ گۄڈٕنِکٮ۪ن ترٛٮ۪ن رٮ۪تن منٛز چھُ آسان یہِ نارمل، یُس یہِ، ہیلو۔ ہاں، ہاں، تُہۍ ؤنِو ڈاکٹر صٲب، ؤنِو، تِم چھِ بوزان۔ تٔمِس حظ چھُ سیٚکھ، گۄڈٕنِکٮ۪ن ترٛٮ۪ن رٮ۪تن چھِ یہِ اکھ نارمل سِمپٹم یِوان ماننہٕ۔ اچھا، اچھا۔ یُس یہِ مٲل نہ روزُن چھُ آسان، یہِ چھُ گۄڈٕنِکٮ۪ن ترٛٮ۪ن رٮ۪تن آسان نارمل سِمپٹم۔ اَتھ چھُ ضروٗری مٲلٕچ بوتل تہِ آسان کھیٚنۍ، تِکیٛازِ اَتھ چھِ آسان، یِم ہارمونٕز چھِ آسان، تِم چھِ آسان درٛامٕتۍ أمِس لیڈی ہِنٛدِ جِسمَس منٛز۔ اَتھ چھِ الگ الگ پَنُن اِمپیکٹ آسان أمِس پٮ۪ٹھ۔ أمِس گژھِ یہِ روزٕنۍ، ترٛیش گژھِ دِنۍ أمِس لیڈی واریاہ زیادٕ۔ تھوڑا بہت گژھِ سۄ نوٗن ترٛیش آسان، لیوٚمب تہٕ نوٗن گژھِ ترٛاوُن تَتھ منٛز ضروٗری۔ تہٕ یُتھ أمِس یَتھ منٛز روزِ جِسمَس منٛز پوٗرٕ الیکٹرولایٹ بیلنس، بوٗزِو، آب روزِ أمِس برابر جٲری، أمِس روزِ اَتھ منٛز جِسمَس منٛز سٲری، تِکیٛازِ یِم چیٖز چھِ آسان تھوڑا بَچَس کُن گژھان ماجہِ ہِنٛدِ پٮ۪ٹھ ٹرانسفر۔ یہِ چھُ نہ بَچہٕ آسان لوٚگمُت مطلب بَننہِ، تَمہِ سۭتۍ چھِ ماجہِ ہِنٛدِ جِسمَس منٛز کینٛہہ چیٖز کَم گژھان، کینٛہہ چیٖز زیادٕ گژھان، تِم اثرات چھِ یِوان ماجہِ منٛز۔ وۄنۍ چھُ موسٹلی چھُ آمُت یہِ وٕچھنہٕ کہِ گۄڈٕنِکٮ۪ن ترٛٮ۪ن رٮ۪تَن چھُ یِمَن مٲل تہِ کَم آسان، اُلٹی آسان یِوان، یِم ناشیا، مارنِنٛگ سِکنٮ۪س، صُبحن آسان یِہوٚے باسان اُلٹی یِوان، کِہیٖنۍ چیٖز نہٕ آسان کھیوٚن۔ صُبحٕکۍ ٹایمہٕ گژھِ یِمَن خاص کر ڈایریکٹلی نہٕ، ییٚتہِ چھُنہٕ کٔشیٖرِ منٛز اَسہِ نوٗن چاے چٮ۪نُک، گۄڈٕنٮ۪تھٕے چھِ ژھٕنان أسۍ لِکوِڈ ڈایٹ، بیٚیہِ سُہ تہِ گرم تہٕ بیٚیہِ نوٗن، سُہ چھُنہٕ آسان ایلاوُڈ کینٛہہ۔ أمِس گژھِ کینٛہہ خۄشِک ژوٚٹ دِنۍ یا گژھِ کینٛہہ تیلہٕ وور اَنُن یا کانٛہہ گِردٕ یا گَرِ بَنٲوِتھ، مگر خۄشِک۔ یُس أمِس راتَس یہِ بَنیومُت چھُ آسان یہِ ایسِڈ ویسِڈ، یہِ چھُ کَران تَتھ ایبزارب، أمِس گژھِ نہٕ یہِ فیٖل پَتہٕ کینٛہہ۔ بیٚیہِ چھُ تھوڑا میڈِسن تہِ کھیوٚن مٲل بَڑاونہٕ خٲطرٕ۔ بس، یہِ چھُنہٕ کانٛہہ بٔڑ پریشٲنی۔ This is normal in first 3 months. بِلکُل ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ السلام علیکم۔ جی۔ وعلیکم السلام۔ ڈاکٹر صٲب چھُ بوزان، پرٛژھِو تۄہہِ کیٛاہ چھُ پرٛژھُن۔ ڈاکٹر صٲب، أسۍ حظ سوپور پٮ۪ٹھ، ثناء اللہ شالہ۔ جی۔ اَسہِ اوس عرض، اَسہِ چھِ گرِکٮ۪ن روزان حظ اکھ، تِمن چھُ باسان چکر حظ، ییٚلہِ تِم ژوٚٹ چھِنہ بناوان، بیٚیہِ پتھر آسان بِہِتھ۔ بیٚیہِ چھِ تِمن نرٮ۪ن روزان دگ حظ۔ نہ، مےٚ بوٗز نہٕ کینٛہہ، کیٛاہ چھُکھ آسان گرِکٮ۪ن؟ گرِکۍ چھِنہٕ حظ، مطلب، بانہٕ چھِنہٕ تِم بناوان یا تِم چھِ ژوٚٹ بناوان، تِمن چھِ چکر ہیوٗ باسان، بیٚیہِ چھِ تِمن نرٮ۪ن دۄنوٕنی حظ دگ روزان۔ کیونکہِ تُہۍ چھِو نہٕ آز ییٚتہِ وٕچھان کِہیٖنۍ حظ۔ تِم چھا پریگننٹ وٕنکیٚس؟ نہ حظ نہ، تِم چھِ نارمل، تِم چھِنہٕ پریگننٹ کِہیٖنۍ حظ۔ مطلب اگر بچس ما چھُ دۄد دِوان؟ بچس نہ حظ چھُنہٕ آز۔ بچس چھا دۄد دِوان؟ بچس حظ چھُ، بچہِ 2-3 وُہُر گوٚمُت، سُہ چھُ بٔچی لۄکٕٹ ہِش، تَس چھُنہٕ دۄد آز دِوان کِہیٖنۍ۔ ہیلو۔ أمۍ کر ترٛوو دۄد دیُن بَچَس؟ أمِس حظ گٔے مان ژٕ ؤری، 1.5 ؤری حظ۔ آ، أمۍ چھِنہٕ کھیٚمٕتۍ سپلِمٮ۪نٛٹٕس نا برابر کینٛہہ، یِم أمِس لیکٹیٹِنٛگ لیڈی چھِ آسان ضوٚرَتھ تَمہِ ساتہٕ دۄد چٮ۪وان واجنہِ ماجہِ، یِمَن چھُ آسان کیلشَم تہِ کھیوٚن برابر، وایٹامِن D3 کھیوٚن، سُہ چھُنہٕ أمۍ بِچارِ کھیوٚن تہٕ أمِس چھِ سۄے ویٖکنٮ۪س وٕنہِ تہِ نَرٮ۪ن۔ اس لیے أمِس دِیِو کیلشَم سپلِمٮ۪نٛٹ، أمِس دِیِو وایٹامِن D3، دۄد دِیِو أمِس زیادٕ، اگر گَریُک دۄد چھُ، یہِ ٲسِن دۄہَس واریاہ دۄد چٮ۪وان۔ آ، بِلکُل۔ باقٕے چھُ بیٚیہِ کینٛہہ اگر ریٖزن آسہِ، تَمہِ خٲطرٕ چھُ کرُن ڈاکٹر صٲب لوکل کنسلٹ۔ ڈاکٹر صٲبہ، بیٚیہِ کینٛہہ کالر چھِ۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ ڈاکٹر صٲبہ چھُ بوزان تہٕ ؤنِو کیٛاہ چھُو پرٛژھُن ڈاکٹر صٲبس۔ جناب، بہٕ چھُس بِلال احمد، بہٕ چھُس بیٚمنہِ پٮ۪ٹھ۔ مےٚ کَرے اَمہِ لگ بگ رٮ۪تھ برونٛٹھ مان ژٕ اَکھ ویکسیٖن۔ مےٚ کر چھُ بیٛاکھ کَرُن؟ تَتھ چھُ ایڈمنسٹریشن معاملہٕ یُس چھُ، تَتھ بَڑووُکھ دوٚیمِس ڈوزَس بَڑٲیِکھ شاید 8-9 ہفتہٕ۔ ڈاکٹر صاحبَس آسہِ زیادٕ پَے، تہٕ سُہ چھُ ایڈمنسٹریشنُک معاملہٕ۔ ڈاکٹر صاحبَس کیٛاہ 12 ویکس ہے اس کو آلموسٹ۔ 12 ویکس اس کو بڑھائے گئے۔ آ، سُہ چھُ تھوڑا وٕنکیٚس پیچیدٕ مسلے تہٕ سُہ چھُ ضروٗری کرُن کنٹیکٹ تِمنٕے سۭتۍ۔ آ، بِلکُل۔ بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ تِم دِیَن تۄہہِ۔ ہیلو۔ آ، ؤنۍ تو کَتہِ پٮ۪ٹھ چھُو، ناو کیٛاہ چھُ، ڈاکٹر صاحبَس کیٛاہ چھُ پرٛژھُن، تِم چھِ بوزان۔ ہیلو، أسۍ حظ چھِ راج باغ پٮ۪ٹھ۔ ہیلو۔ ہیلو۔ جی میم۔ ؤنِو، ؤنِو، بہٕ چھَس بوزان۔ میم، بہٕ چھَس 8 منتھ پریگننٹ۔ مےٚ اوس مگر کووِڈ پازِٹِو۔ 8 منتھس۔ ٹھیٖک۔ کووِڈ پازِٹِو اوس مےٚ لاسٹ منتھ۔ اَسہِ گٔے آلموسٹ 25 ڈیز نیگیٹِو آمتِس رپورٹ۔ مگر ایبرپٹلی چھُ مےٚ منٛزٕ آز گژھان بِلکُل چکر یِوان، ؤسۍ گیوٗر یِوان، ؤسۍ پٮ۪وان تٔتھۍ سۭتی۔ اوترٕ کریو BP check، سُہ اوس 70/40 تَمہِ ساتہٕ۔ مگر کنٹِنیو چھُ مےٚ وۄنۍ 5-6 دۄہ گٔے مےٚ کنٹِنیو چکر یِوان۔ اَتھ تُہۍ چھِو فِلوِڈٕس چٮ۪وان واریاہ زیادٕ؟ فلوٗڈ چھَس بہٕ چٮ۪وان۔ چھِوا واریاہ زیادٕ چٮ۪وان؟ اہن حظ، آ، فلوٗڈ چھَس بہٕ چٮ۪وان، مگر فرق چھَنہٕ باسان خاص کینٛہہ۔ تۄہہِ کوٚروٕ تَنہٕ پٮ۪ٹھ کانٛہہ ڈاکٹر صٲب کنسلٹ؟ اہن حظ، آ، ڈاکٹر صٲبَس گٔے۔ تۄہہِ چھُو پَنٕنۍ HB، مطلب خوٗنُک اماؤنٹ چھُ وٕچھُن، تِکیٛازِ وٕنکیٚس چھُ 10 درٛاو مےٚ اوترٕ، ریٖسنٹلی کوٚر مےٚ۔ یہِ کوٚر مےٚ اوترَے۔ یہِ کٔمۍ کوٚر تۄہہِ BP check? BP کوٚر مےٚ، سُہ چھُ کزن مےٚ ییٚتی، سُہ چھُ لوکل کٲنٛسہِ؟ سِکِمز۔ نہ، سِکِمز چھِ سُہ وٕنہِ یہِ 70/40۔ نہیں، نہیں، آپ اچھے سے کسی گائناکالوجسٹ کے پاس جاؤ اور ادھر آپ چیک اپ کراؤ، کیونکہ اب اتنا پتہ نہیں ہوتا ہے کہ کون کتنا جانتا ہے BP دیکھنا۔ تو I think جس طریقے سے 70/40 پہ تو سیدھے پیشنٹ شاک میں چلا جاتا ہے، اس کو ہاسپٹلائز کرنا پڑتا ہے۔ ادروائز جس طریقے سے آپ میرے ساتھ بات کر رہے ہیں، I don't think so. ہاں جی۔ گنٹس دۄن گنٹن چھُنہٕ مےٚ روزان پتہٕ سُہ بالکل ہٮ۪سٕے نہٕ تَمہِ سۭتۍ۔ نہیں، تۄہہِ چھو یہِ اصلی جنرلائزڈ ویکنیس گٔمٕژ، بوٗزوا؟ تۄہہِ چھُو وٕنکیٚس بچہِ تہِ یٔڈ منٛز، تۄہہِ چھُو ضروٗری کینٛہہ انجیکٹیبل نِنۍ نا، ییٚمہِ سۭتۍ تۄہہِ جلدی گژھیو فُلفِل یِم زن ڈیفِشنسی چھِ۔ تِکیٛازِ یُس یہِ وایرس چھُ، أمۍ کٔر واریاہ کمزوری تہِ أنٛدرٕ، یہِ چھُ نارمل انسانن تہِ کوٚرُن، تہٕ پریگننسی چھِ، بہٕ ٲسٕس امہِ برونٛہہ تہِ یہِ کران کہِ یہِ چھُ امیونو کمپرومایزڈٕے آسان یہِ پیشنٹ۔ أمِس اگر دیٖہن، مےٚ وَنیٛاو أکِس ہسبنڈس تہِ، تٔمۍ کوٚر یِہوٚے کوسچن کہِ اتھ منٛز کیٛاہ پزِ۔ بہٕ چھَس بار بار یہِ وَنان کہِ اگر نیوٗٹرِشن برابر آسہِ، اگر انسان یورٕ ہیلدی آسہِ، تہٕ وایرس کرِ نہٕ تیوٗتاہ اَسہِ اٹیک کینٛہہ، تِکیٛازِ یۄس گۄڈٕنِچ ویو تہِ ٲس، تَتھ منٛز تہِ آیہِ امیونو کمپرومایزڈٕے پیشنٹ گۄڈٕنٮ۪تھ، یِمن زن ڈیتھ گٔے، بیٚیہِ یِم اولڈ ٲسۍ، تیوٗت کال ٲسۍ نہٕ جوان ووان کینٛہہ افیکٹ گژھان۔ وۄنۍ یُس یہِ سیکنڈ ویو آو، یہِ آیہِ ینگ، مگر یتھ منٛز تہِ چھِ تِمے گژھان زیادٕ افیکٹ، یِم زن پننِس کھٮ۪نس چٮ۪نس منٛز چھِ کٔمی کران، یِم نہٕ سٹرانگ چھِ روزان، اِموشنلی تہِ چھُ اتھ منٛز سٹرانگ روزُن۔ ڈاکٹر صاحبہ، پروگرامُک وقت ہیوٚتُن اَنٛد واتُن تہٕ مگر زٕ کالر چھِ اَسہِ سۭتۍ وٕنہِ تہِ، یِمن دۄن کالرن ہُنٛد تہِ بوزو۔ ہیلو۔ آ، ؤنِو، ؤنِو۔ ہیلو۔ ہیلو۔ ہیلو، السلام علیکم۔ ہیلو۔ وعلیکم السلام۔ گۄڈٕ کٔرِو پننہِ ٹی وی سیٹُک والیوم یُس چھُ، سُہ کٔرِو کم۔ اچھا، اچھا، ٹھیٖک حظ، ٹھیٖک۔ سُہ کٔرِو کم، پتہٕ پرٛژھِو ڈاکٹر صاحبس کیٛاہ چھُ پرٛژھُن، تِم چھِ بوزان۔ پرٛژھِو۔ ڈاکٹر صٲب، مےٚ سوال کرُن، مےٚ حظ چھِ بٔچی پریگننٹ۔ اہن حظ، آ۔ مےٚ حظ چھِ بٔچی پریگننٹ، تٔمِس حظ چھُ ژوٗرِم رٮ۪تھ، مگر تٔمِس چھُ روزان 9 رٮ۪تن شُگر، تھایرایِڈ، خوٗن کم، چکر، اُلٹی، تٔمِس۔ اِنجَکشَن کَرُن؟ مطلب، کووِڈ اِنجَکشَن کیٛاہ چھِو تُہۍ وَنان؟ گۄڈٕنیتھٕے وَنہو بہٕ تۄہہِ، وٕنہِ چھُنہٕ ویکسِنیشن یۄس پریگننٹ لیڈیٖزن، سُہ چھُنہٕ الاوڈٕے وٕنہِ۔ وٕنہِ چھُنہٕ کٲنٛسہِ پریگننٹ لیڈی، اَسہِ چھَنہٕ وۄنۍ رِکَمنڈیشن آمٕژ کِہیٖنۍ کہِ اَسہِ چھُ کٲنٛسہِ پریگننٹ لیڈی ہٮ۪کو نہٕ کٔرِتھ کووِڈ ویکسیٖن وٕنہِ کینٛہہ۔ آوا سمجھ؟ دوٚیِم کَتھ چھِ، یُس تھایرایِڈ، شُگر، باقٕے چیٖز چھِ آسان، اَتھ چھُ آسان برابر proper check up, proper medicine پننہِ گاینکالجسٹ سُنٛد۔ یہِ چھُ نارمل چیٖز، یہِ چھُنہٕ اَتھ سۭتۍ، کووِڈس سۭتۍ کِہیٖنۍ تہِ اَتھ رِلیٹڈ، بوٗزوا؟ اَتھ چھُ پراپر کھیوٚن دوا، یُس زَن تھایرایِڈ خٲطرٕ چھُ آمُت دِنہٕ، کوٗتاہ آسہِ تھوٚمُت شُگرٕ خٲطرٕ۔ تہٕ بیٚیہِ چھُ اَتھ ڈایٹ تہِ پٮ۪وان، ڈایٹ چارٹ کَرُن۔ ڈاکٹر صاحبہ، بیٛاکھ اکھ کالر چھُ اَسہِ۔ ہیلو۔ آ، ؤنِو، ؤنِو۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھُو، ڈاکٹر صٲبس کیٛاہ چھُ پرٛژھُن، تِم چھِ بوزان۔ مےٚ چھُ ناو اِمداد حُسین بٹ، بہٕ چھُس اِجگام بڈگامہِ پٮ۪ٹھ عرض کران۔ پرٛژھتو ڈاکٹر صٲبس کیٛاہ چھُ پرٛژھُن۔ آ، ڈاکٹر صٲب، السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر صٲب، مےٚ چھِ بیٚنہِ زٕ حظ، تٔمِس چھِ زامژٕ ترٛےٚ بٔچی۔ یۄس تٔمِس لاسٹ بٔچی زایہِ تٔمِس، سۄ چھَنہٕ چٮ۪وان تٔمِس دۄد ٹوٹلی کِہیٖنۍ تہِ۔ بیٚیہِ چھُ تٔمِس روزان تَنہٕ پٮ۪ٹھ روٗد تٔمِس چَسٹَس پین تہِ۔ چَسٹَس چھُس روزان اَمہِ حساب پین، تِکیٛازِ ییٚلہِ نہٕ سۄ دۄدٕے چھِ دِوان ہُمِس، تٔمِس چھُ دۄد کھسان۔ مگر تٔمِس چھُ اٮ۪نگارجمٮ۪نٛٹ آف مِلک گژھان برٛیسٹَس۔ ہُمن دۄن بچن روٗز نہٕ پین تہِ کِہیٖنۍ تہِ، یۄس تٔمِس ترٛیٚیِم بچی تہِ زایہِ، تَمہِ پتہٕ روٗز أمِس پین چَسٹَس۔ أمِس چھُ ضروٗری ایٚگزامِن کَرُن، أمِس ما چھِ نِپل کرٛیک گٔمٕتۍ یا بَچَس ما چھُ ٲسَس منٛز کینٛہہ اِنفیکشن، کیٛاہ ریٖزن چھُ، بَچہٕ کیٛازِ چھُنہٕ چٮ۪وان دۄد، سُے چھُ مین ریٖزن۔ آ، یُس تٔمِس پین چھِ وۄنۍ کران، سُہ چھُ تَمِکۍ کانسِکوینسز، تِکیٛازِ ییٚلہِ نہٕ أمۍ دۄدٕے چیوٚو، سُہ چھُ جمع روزان أتی، تَتھ چھُ ہٮ۪کان پَس تہِ بٔنِتھ۔ تَتھ چھُ گۄڈٕنٮ۪تھ اگر نہٕ تَتھ، سُہ چھُ نٮ۪بر کَڑُن سُہ دۄد، سۭتۍ سۭتۍ چھُ نٮ۪بر کَڑُن۔ سُہ چھُنہٕ، مہ دِیِو تُہۍ بَچَس تہِ، مگر ماجہِ ہِنٛدِ چیسٹ منٛز چھُ نٮ۪بر کَڑُن سُہ۔ ایکسپریس کرنا ہے اس کو، اس سے کم از کم پین نہیں ہوگا اگر بچے کو نہیں دو گے۔ دوسری بات ہے، کیا ریزن ہے، وہ لوکلی ایگزامن کرنے کے بعد ہی پتہ چلے گا۔ ڈاکٹر صاحبہ، اَمہِ برونٛہہ بیبی کو کیا پرابلم ہے، وہ کیوں نہیں پیتا ہے۔ بِلکُل، ڈاکٹر صاحبہ، پروگرام اختتامس واتناونہٕ برونٛہہ چھُ ٲخری سوال۔ سوشل میڈیاہَس پٮ۪ٹھ تہِ چھِ لُکھ پرٛژھان کہِ یِم پریگننٹ لیڈی گرن منٛز چھِ، کیٛاہ یِمن چھا ویکسیٖن دیُن یا یِمن چھُنہٕ فی الحال ویکسیٖن دیُن کینٛہہ؟ وُنہِ چھَنہٕ آمٕژ گورنمنٹ آف انڈیا سے، اور جو بھی ایڈوائزری ہے، ابھی پریگننسی میں یہ کنٹرا انڈیکیٹڈ ہے ویکسین۔ البتہ لیکٹیٹنگ وومن کو ہم دے سکتے ہیں۔ بِلکُل۔ لیکٹیشن وومن کو یہ ریکمینڈ ہوا ہے ریسنٹلی، پہلے اس کا بھی نہیں پتا تھا، کیونکہ یہ ابھی بالکل نئی ڈیزیز ہے، وائرس کا کچھ پتا ہی نہیں ہے یہ کیا کرے گا، اس کو بہت ٹائم لگے گا اس کا وہ کرنے کے لیے، تو اس لیے ابھی اس کے لیے کوئی ریکمنڈیشن نہیں ہے کہ ہم کسی پریگننٹ لیڈی کو ویکسین دیں گے، کیونکہ یہ ایک جان کا نہیں، دو جانوں کا مسئلہ ہے۔ ڈاکٹر صاحبہ، تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ، تۄہہِ کوٚروٕ یَتھ موجوٗدٕ ایک کیس ہمیں ممبئی میں آیا ہے، جس میں یہ بھی دیکھا گیا تھا، پہلا کیس تھا جس میں ایک ابارشن بھی ہو گئی تھی، اس میں دیکھا گیا تھا پلیسنٹل انفیکشن ہو گیا تھا کورونا سے، اور اس کو مسکیریج ہو گیا تھا۔ بِلکُل۔ ان فرسٹ ٹرائمسٹر، مطلب پہلے ہی 2 مہینوں میں وہ بات آئی تھی، تو اس لیے یہ بات ابھی تک ایویڈنس کوئی نہیں ہے اس کے بارے میں کہ یہ پریگننسی پر کیسے کیا، یہ ورٹیکل ٹرانسمیشن ہوتا ہے اس میں، نہیں ہوتا، یا سیدھے ڈائریکٹلی پلیسنٹل انفیکشن سے بیبی کو افیکٹ ہو گیا تھا وہ۔ اس لیے ابھی وہ ویکسینیشن نہیں ہے۔ ڈاکٹر صاحبہ، تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ یَتھ موجوٗدٕ صوٗرت حالَس دوران، یَتھ منٛز ہیلتھ ؤرکر، ڈاکٹر یا پیرامیڈیکل سٹاف یُس تہِ چھُ، طِبی، نیم طِبی عملہٕ سٮ۪ٹھاے مصروٗف چھُ لُکن ہُنٛد زُو بچاونس منٛز۔ تہٕ اتھ منٛز کوٚروٕ تۄہہِ یہِ قۭمتی وقت، تُہۍ ٲسِو سٲنِس پروگرامس منٛز تہٕ پروگرام ذٔریعہٕ سانٮ۪ن ناظریٖنن تہٕ لوٗکن مُفیٖد مشورٕ سۭتۍ کٔرِوکھ تِم زٲنیاب۔ تَمہِ باپتھ چھُ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ فی الحال چھُ پروگرامس منٛز وق یُتُے تہٕ تۄہہِ سۭتۍ ہیٚچ نہٕ زیادٕ کتھ سپدِتھ تہٕ واریاہ ناظریٖن ٲسۍ یِم زن فون کالہِ پٮ۪ٹھ تہِ ٲسۍ، یِم زن تۄہہِ نِش بیٚیہِ کینٛہہ مُفیٖد مشورٕ حٲصِل کرٕنۍ ٲسۍ یژھان۔ فی الحال ونو ناظریٖنن کہِ تُہۍ روٗزِو گُلِستان نیوزس سۭتۍ جُڑِتھ۔ گُلِستان نیوزِ منٛز پٮ۪ٹھ چھِ واریاہ کینٛہہ پروگرام نشر سپدان، یِمو سۭتۍ تۄہہِ دُنیہٕچ چٮ۪ن خبرن حوالہٕ تہِ تہٕ موجوٗدٕ صوٗرت حالس تہِ حوالہٕ تہِ زان فراہم چھُ سپدان۔ یتھ کٲشِر خبرنامس منٛز چھُ فی الحال یُتُے۔